مشروم ماشي تور تور تي وانا لا كوشن دي اتكاش وانا بي صح لا مشروم مشروم تور تور ستور تور ستور نہیں کیا تور تور ستور ستور تور ستور سائنٹیفک نیم او مشروم اگاریکس باسپورس یہ ہے کہ یہ کوشن یہ سائنٹیفک نیم کیا سا چھ مشروم اس یا ہیکو بائیو ہاس مست پرسی کا کیا چھ ونا اگاریکس باسپورس والے کو سوال دریم کوشن ہیک اسٹ لیڈیو ہیو بائیو ٹیمپریچر کوتا گوسس آسن یم فورٹ یم چھ دوان پروسس اس مز اکس پورن تے بی کیس رنس مز 24 تے 26 Edible mushrooms kum chha asan waise chiva ta un me raad um 20000 chha lagu species asan magar most yum Jammu and Kashmir as ya overall India has ma chiva tim kum chha milky mushroom straw mushroom oyster mushroom button mushroom be chha poisonous type of mushrooms te asan ya scientific name chha amanita ta ma chiva za mushroom most bare mushroom chiva magar most probably iman chha tim chiva death ke the destroying engine if the question is matlab for example poisonous mushrooms kum hasa cha san tat maz asli button mushroom oyster mushroom pata sis bon likhi death care to mo chus choose karun death care hasa cha poisonous mushroom par kya chha bya during cropping this kya hasa temperature gos aso cropping this temperature gos 42 60 ha when you see a question chus when you mess up kar so solve straw mushroom kya chha man ye gas maz gas button mushroom kyu ho jayi because this shape pe milky ko second ha see aur koi question to yes wana me has wana to ye hai kya chhi at wana ho pin head to wheel ha pin head is kya pin head is mukhya question chha ye me has ye wana to ye kya chha san ka wheel pin head is kya chha san ye thik tai केसिंग ترو نا केसिंग تھی ترو بس مشروم اس اتر مطلب تھی سپارن گو سپارن تیمنٹ بوت وا سپارن سپارن بعد تھی اس केसिंग ترو केसिंग ان کس ات केसिंग پت کس دوچ رن کیس رن چھن نا پروسس یچ رٹن 14 تو شروع رٹن پند تو 14 تو شروع رٹن پت چھ یہ انڈیکیٹ کرن اس یچ نچ نچ پین ہیڈ دیوان پین ہیڈ دیوان تم سو چھ اس باسن ز مشروم چھ گئی گت ان چھ اسن پوسیبلٹی چھ گت ہسا انڈیکیٹ دیوان تو من ہسا گت اس مشروم گرو بیگ انفیکشن ابی اس تو نا ویل ویل چھ تحت ونا کین یت تی گت سمجھو ویل چھ ونا نی دت مگر میں کیا کا چھ ونا دن ویل فارم یہ سے کور چھنا تھاسن سو زویل کور پیٹھو مشروم نہ کیان یہ پیٹھو کور کیان مطلب یہ کیپ اچھو کور کھسن کیا یہ چھ نیو کور کھسن گو تم یہ ادروس پستا ونن زے ساسا چھ گیر سو کور بہاز ہو چھنا تو تا چھ ونا ویل وانی ویل خراب گسی یا کیا گسی سو چھ تا چھ بدل بدل تم تا چھ ونا کی تو ونا یہ تو دماغس مس ریپچر گو ویل مطلب ویل گو خراب تو چھ ونا ویل نا ات کورنگ چھ ونا ویل کور اس ونا اس پیٹھم کور نم کس مسلس ہوتے رات یہ نسا چھ پد ماتی چھ پد مجھے پڑ جو اچھن ہن یہ ویل اچھا وچھو کیا چھ گس اگر ہسا مشروم یہ تائنا ایم پتہ تم ساس سوت کی شارٹ اس ہاں سوت مطلب یہ کس کی مشروم کھسن تو کھدیت کر لائک اٹس بین کھوڈ یا سو کھدی چھ مشروم اس کے سو کھدی کس کر پھر راتس کھد مجھے کمی زنگہ کمی نری کمی نتھے کنہیں امس کمی فارملین ڈس انفیکٹ کر کیا پتہ اس یہ ما گوڈ انفیکشن کی وجہ سے آئیس پرابلم تم خاطر سات ون میں اس فارملین 2% یوز کر کاربن ڈائزین یوز کر تک گڈنتھ انڈیکیٹرس تاکہ ڈزیز گھن بیس
بیٚیہِ کانٛہہ چھا کیٚنٛہہ کیری کانٛہہ تہِ آز آز کٕلاس چھِ اَسہِ اَمے موٗجوٗب کٲنٛسہِ توران کیٚنٛہہ سَمجھ چھُنہٕ ضروٗری کیٚنٛہہ کوسچن آسنَسٕے یوت وۄنۍ چھِ ییٚتہِ زِ کٲنٛسہِ ما چھُ کانٛہہ ٹاپِک روٗدمُت یُس نہٕ تٔمِس سَمجھ توٚر نہٕ کِہیٖنۍ نہٕ تمِچ اکھ حِصہٕ چھِ أسۍ گۄڈٕنیٚتھ ترٛاوان تیٚلہِ اَگر أسۍ تہِ کرو نہ سُہ اخبارس پٮ۪ٹھ چھِ أسۍ گنٛڈ کران گنٛڈ کٔرِتھ چھِ پتہٕ کٔژن دۄہن چھُ اسہِ پتہٕ یہِ گنٛڈ کٔرِتھ تھاوُن لِفاف کھنٛڈ گنٛڈ کھولُن اَتھ چھُ گنٛڈ کھولُن تُلُن اخبار کاکُد اَتھ چھُ آسان پَتہٕ ہاوُن